دِ گۄڈٕ، بیٚیہِ اگر مےٚ میادَس ژٕ وَنکھ خبر کیٛاہ۔ دَپان چھا کَلہٕ پھوٚل، ہاے چوبٕے۔ हेलो दोस्तों, तो जो भी चैनल पे नए हैं वो चैनल को सब्सक्राइब कर दें, साथ ही बेल आइकन को भी प्रेस कर दें ताकि आपको आने वाले वीडियोस की नोटिफिकेशन सबसे पहले मिल जाए। Thank you. السلام علیکم۔ ہے، کَتہِ چھُکھ؟ ییٚکیٛاہ کیٛاہ بہٕ گنٛڈ تل۔ ہے، یہِ گٔے، مےٚ حظ یہِ دَنیے ممژٕ گاڈٕ سارے، تِم ٲسۍ سٲری تھانَس منٛز چھِ۔ کمن گنٛڈ تل کِنہٕ کیٛاہ مطلب دَنیے گاڈٕ ممژٕ کیٛاہ تام؟ ہے، دَنیے چھُنہ وٕنکٮ۪ن تَتھ گاڈٕ ہوس ترٛوومُت۔ مےٚ کیٛاہ تَتھ سۭتۍ؟ تِمن حظ چھُ آبٕے مۄکلیومُت ہوسَس، تِم چھِ گاڈٕ سٲری بٔٹھِس کھٔژمٕژ۔ ہے، مگر ژٕ چھُکھ سُہ بیٛاکھ نمبر پٮ۪ٹھ کٲنٛسہِ کران۔ کیٛاہ چھُکھ کران ژٕ؟ ہاں؟ یا واریاہ ہسا چھُ ژےٚ وُنی رَژھِ کھنٛڈ کٔرِتھ، ژٕ وَنَکھ پانَے اَتہِ بہٕ کیٛاہ چھُس کران۔ کیٛاہ؟ دوٚپمَے ژےٚ ییٚتہِ ہسا چھُ واریاہ وُنہِ رَژھِ کھنٛڈ کٔرِتھ، اَتی وَنَکھ ژٕ۔ کیٛازِ؟ تِمَے زَنان موہنیو وَدان، تِمو ہے بٕتھِ بٕتھِ ہے، مےٚ کیٛاہ ہے ژےٚ تہِ کیٛاہ؟ مےٚ کیٛاہ تِمَن کَرُن گاڈٕ آسان تَتھ سۭتۍ؟ ژےٚ اوٚنُتھ مےٚ مُصیٖبت تُلِتھ، اَتہِ اوٚنتَس بہٕ بیٚیہِ نیوٗتَس۔ ہے، اَہَن، ژےٚ کَتھ اوسُے آب ہوکُن بُرزوم کُن؟ مےٚ کیٛاہ آبَس سۭتۍ؟ مےٚ اورٕ۔ ہاں؟ ژےٚ کوٚرنَس بہٕ پریشان تہٕ پشیمان۔ ہے، وۄنۍ کر کٲم۔ ہاں۔ مٲلِس وَن، دَپَس بوٚڑ پَہَم ٹھیلہٕ والہٕ اورٕ۔ ہاں۔ گاڈٕ کِلوٗ 50-60 کھال۔ بہٕ کوٚرتَس ژےٚ پریشان۔ اَہَن، وۄنۍ کوٚر مےٚ پریشان۔ ہے، اَہَن، اَدٕ کیٛاہ، بہٕ یونیورسٹی چھُس بہٕ ڈیوٹی، مےٚ کیٛاہ کوٚرُے ژےٚ؟ بہٕ چھُس JAA تَتہِ، مےٚ کیٛاہ تَتھ سۭتۍ؟ موج بَناوان تَتہِ درٛٲتۍ بَناوان۔ رسوٗلِ اکرمس پتہٕ نہ، ژےٚ کٔمۍ ووٚنُے یہِ؟ یہِ کٔمۍ بہن چودن ووٚنُے ژےٚ؟ ژٕ تَلہ مےٚ دِن اکھا، تَلہ مےٚ دِن اکھا بہٕ چھُرۍ۔ کٔمۍ ووٚنُے؟ کٔمۍ؟ کٔمۍ؟ تیز ویز دِوان۔ شبیر احمد حظ چھُ یونیورسٹی منٛز کٲم کران۔ کُس شبیر احمد؟ کُس شبیر احمد؟ شبیر احمد کتہِ چھُ کران؟ تَلہ مےٚ ہاوُن کُس ہیوٗ۔ کیٛاہ چھَس وَنان، دَپان بایِک ہٮ۪تھ وَس۔ کیٛازِ؟ ہے، یہِ گاڈٕ کِلوٗ 10 وُہ کھالکھ۔ مطلب، ہے، ژٕ ہا چھُکھ بَڑٕ بیکل، ہے، مےٚ دوٚپ ژٕ وَنکھ خبر کیٛاہ، ژٕ ہا بیکل، ہے۔ ہے، ژٕ ہا کٔرِتھ پریشان، ہے۔ ہے، کیٛازِ؟ گژھ ہا ژٕ۔ ہاں۔ مےٚ کیٛاہ پریشان کوٚرُکھ؟ اَہَن، اَدٕ کیٛاہ، ژٕ کیٛاہ چھُکھ کران؟ ژٕ چھُکھ مےٚ گالہٕ وَنان اَکھ مشورٕ، پگاہ شام وَنان بیٛاکھ، گاڈٕ کیٛاہ تام۔ ہُہ یہِ کٔمِس تام ٲس یہِ بَس ہٮ۪تھ۔ دَپان اوسُے سبزی وول اگر یَپٲرۍ۔ کُس سبزی وول؟ آصفہ۔ ہے، مگر ژےٚ کٔرِتھ پریشان، کُس آصفہٕ؟ ہے، سبزی وول أمِس پونٛسہٕ دارَکھ۔ نہ، سبزی وٲلۍ سُہ، یہِ چھُ مےٚ بوے، أمِس ہے دارو، أمِس کیٛازِ وَنہٕ؟ ژےٚ ووٚنُے مےٚ اوترٕ تہِ۔ کیٛاہ؟ بیٚیہِ کیٛاہ؟ بیٚیہِ مےٚ ووٚنُے ژےٚ اوترٕ تہِ۔ ژےٚ ووٚنُتھ مےٚ بیٚیہِ اوترٕ، دوٚپُتھ، کُس تام کٔمِس تام دارَکھ 150۔ ہے، نان کھچہِ نا ووٚنُے، تٔمی ووٚن نان کھچہِ، دوٚپُن گٲڑۍ ہے، چوٚلمُت نان کھچہِ، ترٛاو فون دِس۔ ہے، رَٹ۔ رَٹ سا، یہِ وَنُس، ژٕ کَتھ چھُکھ بٔلۍ وَنان؟ ہے، رَٹ، ہے، کَر کَتھ، ہے۔ ہاں، سُہ اوس 150 اوس نا وَنان کیٛاہ تام دارِ۔ اَدٕ کیٛاہ دارِ نا؟ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ کم حظ چھِو؟ ہے، ژےٚ کیٛاہ ووٚنمُت ییٚمِس کیٛاہ تام 150 رۄپیہِ دارِ؟ ہے، نیوٗتھ نا سُہ پلاسٹِکُک بوٗٹھ، تَنَے گٔے۔ ہے، نیوٗم۔ ہے، نیوٗتھ نا، اَدٕ کیٛاہ؟ ہے، رسوٗلِ عربی یَس پَتہٕ نا کِہیٖنۍ۔ ہے، ییٚتہِ ہا الیاس دَپان اوسُکھ، یَتھ چھِ مےٚ لاگنہٕ وِزِ گژھان پَتہٕ کھرٕچ کھرٕچ ژوٗنٛٹھٕ ژَلان نیٖرِتھ۔ ہے، یہِ کُسُے چھُ؟ ہے، بِلے، ہے، یہِ کُسُے چھُ؟ ہے؟ ہے، یہِ حظ چھُ نانہٕ کَٹہِ۔ پَتہٕ کَرِ سُہ ژرٛٹ ژرٛٹ۔ کیٛاہ چھُ کران؟ خبر کُس چھُ؟ ہے، لیکھ ویکھ کٔرۍ زِ نہٕ کینٛہہ، بہٕ چھُسَے نانہٕ۔ اَدٕ 150 رۄپیہِ کون چھُکھ ژٕ دِوان؟ ژٕ وَن تہٕ مےٚ۔ ہے، محمد عربی یَس پَتہٕ اگر بہٕ دارسٕے۔ ہے، دارکھ ہا کیٛازِ؟ مےٚ نِش نیوٗتھ نا ژےٚ سُہ کرٛہُن۔ ہِلال أمِس تی دوٚپُن، بہٕ دارٕ، ییٚلہِ ہا ووٚن کیٛاہ تام۔ ییٚلہِ ہا سُہ وۄزُل دوٚپُن، بہٕ چھُس نہٕ کرٛہُن لاگان، مےٚ دِ وۄزُل رَتُو۔ ہے، مےٚ نہ چھُنہٕ جنابِ عٲلی گۄڈٕنیتھٕے وۄزُل پلاسٹک بوٗٹھ چھُنہٕ بہٕ ییٚتہِ پٮ۪ٹھ بہٕ ماجہِ زامُت چھُس نا۔ ہے، کر سا نیوٗتھ ہا تَمہِ ساتہٕ سُہ پَنُن۔ مےٚ چھُنہٕ 40 ؤرین منٛز لوگمُت یہِ پلاسٹک بوٗٹھ۔ پلاسٹک قسم۔ وحدہ لا شریٖکس پتہٕ۔ تَتھ ژٕ تھاو أچھن پٮ۪ٹھ اَتھٕ۔ أچھن پٮ۪ٹھ کیٛاہ تھاو ییٚتٮ۪ن اَتھٕ؟ ژٕ کپٲرۍ وٕچھکھ تہٕ أچھن پٮ۪ٹھ تھاو اَتھٕ؟ ژٕ تھاو أچھن پٮ۪ٹھ اَتھٕ۔ یِمنٕے أچھن پٮ۪ٹھ اگر بہٕ دارس۔ یِم ٲسۍ فِشریٖز وٲلۍ تہِ ژھانٛڈان، ترٛاونَے نہٕ کینٛہہ۔ فِشریٖز وٲلِس کیٛاہ مےٚ سۭتۍ؟ گاڈٕ چھِتھ نا مارناومَژٕ ہُتہِ۔ کم گاڈٕ؟ ہُپٲرۍ ہا مُلفا کِنۍ۔ ہے، تۄہہِ ہا کتھٕ مُصیٖبتس لٔگۍ، یا ترٛٲیِو فون، ہے، تۄہہِ چھُو نا کٕہٕنۍ کٲمہ کارا، تُہۍ چھِو نا شۄنٛگان وۄنٛگان؟ ژوٚٹمُت، اَدٕ کیٛاہ، آب حظ چھُ ژوٚٹمُت۔ ہے، تۄہہِ چھُو نا شۄنٛگُن وۄنٛگُن کِہیٖنۍ، ہے؟ ہاں؟ ہاں؟ تۄہہِ چھُو نا شۄنٛگُن وۄنٛگُن، تۄہہِ چھُو نا گرِ کٲمہ وٲمہ کٕہٕنۍ؟ ترٛٲیِو یہِ بِل دیُن یُکنُے۔ ہیلو۔ ہے، بِلے، یہِ کیٛاہ وَنان، ہے؟ کُس؟ یہِ حظ چھِ نان کھچ۔ ہے، ژٕ کیٛاہ، یہِ کیٛاہ وَنان کیٛاہ تام؟ ہے، دِ نان کھچ یَپٲرۍ وَسنہٕ پگاہ۔ کٔمِس؟ ژےٚ۔ ہے، اِمام زادن پتہٕ اگر بہٕ کینٛہہ دارس۔ 150 رۄپیہِ ہا ووٚننَے۔ رسوٗلِ پاکس پتہٕ صلی اللہ علیہ وسلم نہ ڈۄڈ پونٛسہٕ تہِ۔ ژےٚ اوترٕ تٔمِس ووٚنُتھ، بہٕ دارے، ژٕ کیٛازِ چھُکھ قسم کران؟ آے، تٔمۍ نِنۍ پونٛسہٕ، ژےٚ مِٹھٕ پُجَس بقایت کیٛاہ تام۔ کٔمِس مِٹھٕ پُجِس؟ ظہیٖر کَتہِ چھُ بسان؟ چھَنہٕ کھٮ۪مژٕے ڈٔمبِنۍ۔ ہے، ژٕ ما چھُکھ ڈوٚلمُت؟ ہے، تُہۍ ما چھِو پاگل یا؟ مےٚ چھَنہٕ اَپٲرۍ تیٚلہِ وَسنُے، تُہۍ چھِو وَنان ہُمِس تہِ دٲرِو، ییٚمِس۔ تٔمۍ نِنۍ پونٛسہٕ، بیٚیہِ کھایہِ نہٕ۔ ژےٚ کھایہِ تہِ کھٮ۪مژٕ؟ ژےٚ چھا کھایہِ تہِ کھٮ۪مژٕ؟ کم کھایہِ؟ ہاں؟ ہے، بس یَو لعنت، ہے، بس یَو لعنت۔ ہے، بِلیا ترٛاو فون، ہے، یورٕ نہ گژھِ نہٕ فون کَرُن، بِلیا۔ ژٕ ہا چھُکھ ذلیٖل۔ مےٚ چھُنہٕ ژےٚ ہیوٗ ذلیٖلٕے وٕچھمُت کانٛہہ۔ کیٛاہ گوٚے، ژٕ ہا چھے موٗمِن، ہے، کیٛاہ گوٚے، ہے، یہِ چھُے گۄناہ، ہے۔ ہے، وَلہٕ بہٕ کَرَے پَتہٕ فون 11 بَجہِ ہیوٗ۔ ہے، کیوں کرنہٕ؟ ییٚتہِ کیٛاہ کَرَکھ 11 بَجہِ؟ ہے، فون کَرَے نا۔ ہے، نہ، نہ، بہٕ چھُس شۄنٛگِتھ آسان، تَمہِ سۭتۍ یوت تام چھِ 11۔ دَپان نا نان کھَے۔ خۄدایا سہل، خۄدایا اعوذ باللہ من الشیطان الرجیم۔ ہے، میٛانہِ رسوٗلہِ خۄدایا، ہے، ترٛٹھ کونہ چھِ یَتھ دُنیاہَس پٮ۪وان؟ ہاں؟ کیٛازِ؟ ہے، ژےٚ کیٛاہ گوٚو؟ ہے، ژٕ چھُکھ نا گرٕ آسان، وَلہٕ بہٕ وَنَے نذیٖرَس صُبحن، ہے، تھاو۔ رسوٗلہِ خۄدایَس پَتہٕ مۄکلاو بہٕ یہِ صُبحن تنازَے۔ وَلہٕ بہٕ کَرَے 12 بَجہِ فون، ہا؟ 12 بَجہِ کیٛاہ کَرَکھ ییٚتہِ؟ کَتھ کَرنا ژےٚ سۭتۍ؟ ہے، نہ، نہ، 12 بَجہِ نہ چھِنہٕ کَران، بِہِو خۄدایَس۔ کیٛازِ؟ ہاں؟ کیٛازِ؟ کیٛاہ؟ کیٛاہ چھُکھ وَنان؟ بہٕ کَرَے 1 بَجہِ فون۔ ہے، ترٛاو نا۔ वीडियो अच्छा लगे तो वीडियो को लाइक कर दें, चैनल को सब्सक्राइब कर दें, साथ ही बेल आइकन को भी प्रेस कर दें ताकि आपको आने वाली वीडियोज़ की नोटिफिकेशन सबसे पहले मिले। Please subscribe.